السلام علیکم سٹوڈنٹس، امید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یُس أزیُک ٹاپک چھُ، سُہ چھِ duties in process of payment. اَمہِ برونٛہہ چھُ اَسہِ پوٚرمُت rights in process of payment، rights کیٛاہ چھِ آسان، چھُ وٕچھمُت ڈیوٗٹیٖز کُس کُس چھُ۔ یہِ چھُ آسان ایٚکچُؤلی رِٹیل کیشِیَر یُس چھُ آسان، تٔمۍ سٕنٛز ڈیوٗٹی چھِ یِم آسان۔ تہٕ نمبر 1 یُس اَتھ منٛز چھِ، نمبر 1 ڈیوٗٹی چھِ آسان میچِنٛگ ایماوُنٛٹس۔ میچِنٛگ ایماوُنٛٹس، ؤنِو تُہۍ مےٚ، میچ کَتہِ کیٛاہ ایماوُنٛٹ چھِ کَرُن؟ میچِنٛگ ایماوُنٛٹ مطلب گوٚو، میچ پٮ۪وان کیشَس کَرُن ایماوُنٛٹ کیش رجسٹرن ہُنٛد، بیٚیہِ یُس کمپیوٗٹرَس پٮ۪ٹھ رِکارڈ آسہِ گوٚمُت۔ ٹھیٖک، اَکھ کیش رجسٹرن ہُنٛد، بیٚیہِ یُس کمپیوٗٹرَس پٮ۪ٹھ رِکارڈ آسہِ گوٚمُت، یہِ پٮ۪وان پانہٕ ؤنۍ رَلاوُن، یہِ وٕچھُن، یہِ چھا میچ کَران کِنہٕ نہ۔ بیٛاکھ چھِ یِمَن پٮ۪وان کَرُن، اَکھ کیش رجسٹر، بیٚیہِ منی اِن ہینٛڈ کوٗتاہ آسہِ۔ مطلب، رجسٹریشنہِ منٛز یا رجسٹر منٛز کوٗتاہ کوٚر رِکارڈ اَسہِ کیش، کوٗتاہ کوٚر اَسہِ نوٹ کیش، تہٕ منی کوٗتاہ چھِ اَسہِ اَتھَس منٛز یا ڈرٛارَس منٛز، سُہ گژھِ میچ گژھُن۔ یہِ چھُ پٮ۪وان یِمَن میچ کَرُن، ٹھیٖک؟ یہِ گٔے گۄڈٕنِچ ڈیوٗٹی۔ دوٚیِم یُس چھُ، دوٚیِم چھُ آسان accuracy in handling money۔ کیٛازِکہِ یہِ چھُ آسان پونٛسَن ہُنٛد قٕصہٕ سورُے، اَتہِ گژھِ آسٕنۍ ایکوریٹ ریٖڈِنٛگ۔ مطلب، یہِ تہِ کمپیوٗٹرَس پٮ۪ٹھ آسہِ، تی گژھِ آسُن کیش رجسٹرَن منٛز۔ یہِ کیش رجسٹرَن منٛز یا کیش ڈرٛارَن منٛز آسہِ، تہِ گژھِ آسُن کمپیوٗٹرَس پٮ۪ٹھ تہِ، بیٚیہِ پانَس نِش تہِ ایویلیبٕل۔ ایکوریٹ گژھِ آسُن، یورٕ یورٕ گژھِ نہٕ زیادٕ آسُن اَتھ ٹرٛانزیکشَن منٛز، تھوڑا تہِ گژھِ نہٕ اورٕ یورٕ آسُن۔ بیٚیہِ ییٚلہِ آسان چھِ، پَتہٕ چھِ یِم وٕچھان کیٛاہ کیٛاہ چھِ اَتھ منٛز ڈِسکرِپٮ۪نسیٖز، کٕم کٕم مِسٹیکٕس چھِ، تِم چھِ کَران پَتہٕ ٹھیٖک۔ ترٛیٚیِم گوٚو ملٹی ٹاسک۔ ملٹی ٹاسک مطلب گوٚو، یُس یہِ کیشِیَر چھُ آسان، رِٹیل کیشِیَر، یا یُس یہِ پونٛسَن ہٕنٛز کٲم چھِ، ٹرٛانزیکشَن ہٕنٛز، پرٛوسیس آف پیمٮ۪نٛٹٕچ یُس کٲم چھِ کَران، أمِس چھِ واریاہ ٹاسک آسان۔ أمِس چھِ آسان کیش رِکارڈِنٛگ ہُنٛد تہِ، ٹھیٖک، کیش کَرُن یہِ ٹرٛانزیکشَنٕز رِکارڈ۔ أمِس چھِ آسان لِفٹِنٛگ ہُنٛد تہِ، أمِس چھِ پٮ۪وان اَتہِ سامان تہِ تُلُن، أمِس چھِ پٮ۪وان جاے تہِ صاف تھاوٕنۍ، نیٖٹ اینڈ کلیٖن جاے پٮ۪وان تھاوٕنۍ، ٹھیٖک، وٕچھِنۍ ایویلیبٕل چھا آیٹمز، ریپٲرٕس چھا ایویلیبٕل، باقٕے چیٖز چھا ایویلیبٕل، ٹھیٖک، سورُے کینٛہہ نیٖٹ اینڈ کلیٖن چھا جاے۔ ملٹی ٹاسک گوٚو یِہوٚے، أمِس چھِ پٮ۪وان لِفٹ تہِ کَرُن، بٮ۪نٛڈ تہِ کَرُن، نیٖٹ کلیٖن تہِ تھاوٕنۍ جاے، ٹرٛانزیکشَنٕز کَرٕنۍ رِکارڈ، میچ کَرٕنۍ۔ گوٚو یہِ گژھِ آسُن اَکھ ملٹی ٹاسکر اَکھ، یُس یہِ یِہوٚے ڈیوٗٹی چھِ اَکھ، أمِس یِہوٚے گژھِ ملٹی ٹاسکر اَکھ ضروٗری آسُن۔ ژوٗرِم گوٚو پازِٹِو ایٹِچوٗڈ۔ Positive attitude. Positive attitude گژھِ آسُن کامہِ کُن۔ یِم تہِ یہِ ٹرٛانزیکشَن کَرِ، یُس تہِ یہِ کٲم کَرِ، لۄکٕٹ ٲسۍتَن یا بٔڑ ٲسۍتَن، یِمَن گژھِ پازِٹِو ایٹِچوٗڈ آسُن کامہِ ہُنٛد۔ ٹھیٖک، یہِ گژھِ پازِٹِو وایبٕس کَرُن کرٛییٹ اَتہِ أکِس آرگنایزیشَن یا رِٹیل سٹورَس منٛز پنٛنِسٕے۔ ٹھیٖک، بیٚیہِ گوٚو بیٛاکھ کٲم، بیٛاکھ پویِنٛٹ، فلیکزِبِلٹی۔ یُس یہِ کیشِیَر چھُ یا یُس ییٚتہِ کٲم چھِ کَران یہِ نفر، یہِ گژھِ فلیکزِبٕل آسُن۔ أمِس اگر أسۍ وَنو ڈے شِفٹ چھِ، یہِ گژھِ تیار آسُن۔ اگر وَنوس نایِٹ شِفٹ چھِ، نایِٹ، یہِ گژھِ تیار آسُن۔ أمِس اگر وَنو لِفٹِنٛگ ہٕنٛز کٲم تہِ گژھِ یہِ کَرٕنۍ، نیٖٹ اینڈ کلیٖن تہِ جاے تھاوُن، سورُے کینٛہہ۔ گوٚو یہِ گژھِ آسُن فلیکزِبٕل، یہِ گژھِ سارے کامہِ ہٮ۪کُن کٔرِتھ۔ یا مطلب فلیکزِبٕل آسُن وِد ریسپیکٹ ٹُو چینج۔ اگر کانٛہہ چینج آفِسَس منٛز، نایِٹ ؤرٕک کٔرٕکھ سٹاٹ آفِسَس منٛز، یہِ گژھِ آسُن برابر تیار سُہ کٲم کَرنہٕ خٲطرٕ۔ یِم چھِ duties in process of payment۔ أکِس کیشِیَرَس کیٛاہ چھِ آسان ڈیوٗٹیٖز؟ وۄنۍ چھِ اَسہِ وٕچھُن اَمہِ پَتہٕ سِکِل رِکویَرمٮ۪نٛٹ۔ سِکِل رِکویَرمٮ۪نٛٹ۔ سِکِل رِکویرمٮ۪نٛٹ گۄڈٕنِچی چھِ آسان، یہِ مےٚ تۄہہِ ووٚنمو، سِکِل، یہِ فلیکزِبِلٹی ہٕنٛز۔ باقٕے گۄڈٕنٮ۪تھ تھٲیِو تُہۍ فلیکزِبِلٹی ہٕنٛز سِکِل۔ یہِ گژھِ آسُن فلیکزِبٕل، مطلب یہِ گژھِ آسُن open to every change، open to every change۔ اَمیُک مطلب گوٚو، أمِس چھِ فلیکزِبٕل، گژھِ کامہِ منٛز تہِ آسُن، شیڈیوٗلَس منٛز تہِ، لِفٹِنٛگ ہٕنٛز کٲم تہِ کَرٕنۍ اَتٮ۪تھ، رِٹیل یِم کاوُنٛٹَر تھاوٕنۍ صاف، کلیٖن تھاوٕنۍ retail counter, clean retail counters تھاوٕنۍ، ٹھیٖک۔ لِفٹِنٛگ، بٮ۪نٛڈِنٛگ، ٹھیٖک، سورُے کینٛہہ، سارے کینٛہہ یِم کامہِ کَرنہِ، یہِ گژھِ آسُن فلیکزِبٕل۔ سِکِل رِکویرمٮ۪نٛٹ چھِ آسان کیشیَر سٕنٛز، یہِ گژھِ فلیکزِبٕل آسُن۔ بیٚیہِ چھِ یِم آسان، یُس یہِ سِکِل رِکویرمٮ۪نٛٹٕس چھِ یِوان، یِم فِزِکلی چَلینٛجِنٛگ ٹاسک چھِ آسان، فِزِکلی ڈِمانٛڈِنٛگ، ٹھیٖک۔ یہِ تُلُن، گوٚبۍ گوٚبۍ سامان تُلُن، فِزِکلی ڈِمانٛڈِنٛگ۔ یہِ گژھِ آسُن فِزِکلی فِٹ، ٹھیٖک۔ مٮ۪نٹٔلی گژھِ آسُن، فِزِکلی فِٹ گژھِ یہِ آسُن، تاکہِ یہِ ہیٚکہِ یِمہٕ کامہِ وُلٹہٕ وُلٹہٕ کٔرِتھ۔ بٮ۪نٛڈِنٛگ ہٕنٛز چھا، لِفٹِنٛگ ہٕنٛز چھا، سامان واریاہ کینٛہہ، یہِ چیٖز گژھِ أمِس آسُن۔ یُس بیٛاکھ سِکِل چھِ اَتھ منٛز آسان، أمِس گژھِ آسٕنۍ اَصٕل ؤربَل کَمنِکیشَن۔ ؤربَل کَمنِکیشَن، یہِ مےٚ تۄہہِ ووٚنمُت چھُمو، ؤربَل گوٚو یُس أسۍ وٲڈسو سۭتۍ کَمنِکیشَن، کَتھِ سۭتۍ کَرو، نان ؤربَل گوٚو یُس أسۍ جَسچَرو سۭتۍ کَرو، آے کَنٹیکٹ، باقٕے چیٖز، ٹھیٖک۔ ؤربَل کَمنِکیشَن گوٚو یِہوٚے، کَتھ گژھِ کَرُن اَصٕل پٲٹھۍ، أمِس گژھِ تَگٕنۍ یہِ کَتھ، فٕلویِنٛگ کَتھ، ٹھیٖک۔ گژھِ نہٕ رُکُن اَٹکُن کِہیٖنۍ، اَصٕل پٲٹھۍ بَناوٕنۍ، مطلب بیٚکِس سۭتۍ کَمنِکیٹ کَرُن اَصٕل پٲٹھۍ۔ بیٛاکھ تہِ تھاوُن کَمفٲرٹیبٕل، اگر أمِس نِش یی کانٛہہ کَسٹَمَر، یہِ گژھِ یِتھ پٲٹھۍ کَتھ کَرُن، تٔمِس گژھِ باسُن بہٕ آوُس زَن گَرٕ، یِتھ پٲٹھۍ گژھِ یہِ کَمفٲرٹیبٕل، یا بٲیِس نِش آوُس بہٕ۔ گوٚو گُڈ ؤربَل کَمنِکیشَن، یُتھ یہِ کَمنِکیٹ ہیٚکہِ کٔرِتھ، تاکہِ یِم کَسٹَمَر أمِس تام پَنٕنۍ کَتھ واتناوَن، یہِ ہیٚکہِ برٛونٛہہ کُن سُہ کَتھ ہٲوِتھ۔ گوٚو کَمنِکیٹ گژھِ یہِ ہیٚکُن کٔرِتھ کَسٹَمَرَن سۭتۍ تہِ اَصٕل، ہایَر ایتھارٹی سۭتۍ تہِ اَصٕل۔ چھِ یہِ بیٛاکھ۔ بیٚیہِ چھِ اَتھ، یہِ گژھِ آسُن، أمِس گژھِ آسٕنۍ سیلٕف موٹِویشَن، سیلٕف موٹِویشَن، ٹھیٖک، سیلٕف موٹِویشَن۔ سیلٕف موٹِویشَن گوٚو، یہِ گژھِ پانہٕ آسُن یوٗتاہ موٹِویٹ کہِ یہِ گژھِ آسُن فلیکزِبٕل تہِ، زیادٕ کھۄتہٕ زیادٕ کٲم کَرٕنۍ، ایکُریٹ گژھِ آسُن کامہِ منٛز۔ موٹِویشَن گژھِ أمِس آسٕنۍ پانَے کہِ مےٚ سا چھِ کٲم ایکُریٹ پٲٹھۍ، پرٛوفیشنٔلی اَندازَس منٛز تہٕ ایفِشَنٹلی چھِ مےٚ یہِ کٲم کَرٕنۍ۔ سیلٕف موٹِویشَن، أمِس گژھِ پانہٕ یہِ آسُن أنٛدٕرۍ جذبہٕ کہِ مےٚ سا چھِ کٲم کَرٕنۍ اَصٕل پٲٹھۍ، یہِ کار کَرُن اَصٕل پٲٹھۍ۔ یِمَے چھِ تھوڑا سِکِلٕز، فلیکزِبٕل گژھِ آسُن، فِزِکلی گژھِ آسُن فِٹ نفر، اَصٕل ؤربَل کَمنِکیشَن، سیلٕف موٹِویشَن گژھِ آسُن۔ بیٚیہِ گژھِ أمِس یہِ آسُن، یہِ گژھِ آسُن اَکھ ٹیٖم مٮ۪مبَر اَکھ۔ مطلب، اگر ٹیٖم چھِ، یہِ گژھِ ٹیٖم سۭتۍ کٲم کَرُن، یہِ گژھِ پَنُن کَنٹرٛبیوٗشَن دیُن اَصٕل پٲٹھۍ، تہٕ بیٚیہِ گژھِ آسُن یہِ ساروِیو کھۄتہٕ اَصٕل آنٮ۪سٹ، بیٚیہِ ٹرٛسٹ ؤردی۔ یہِ تھٲیزیو تُہۍ یاد سِکِل رِکویرمٮ۪نٛٹ۔ اَکھ گژھِ آنٮ۪سٹ، أمِس گژھِ نہٕ رِکاڈ تہِ آسُن خراب کینٛہہ۔ آنٮ۪سٹ اینڈ ٹرٛسٹ ؤردی چھِ آسان ضروٗری یہِ تھاوُن، کیٛازِکہِ یہِ چھِ آسان پونٛسَن ہٕنٛز کٲم سٲرٕے، اَتھ منٛز گژھِ آنٮ۪سٹ نفر تہِ آسُن، ٹرٛسٹ ؤردی، ییٚمِس پٮ۪ٹھ ٹرٛسٹ ہٮ۪کو کٔرِتھ۔ گوٚو یُس یہِ کیشِیَر آسہِ، أمۍ سٕنٛز گۄڈٕنِچ رِکویرمٮ۪نٛٹ یۄس موسٹ اِمپاٹَنٛٹ میٛانہِ حِساب چھِ، سُہ چھِ، گژھِ آسُن آنٮ۪سٹ تہٕ ٹرٛسٹ ؤردی پٔرسَن۔ گوٚو یِمَے آسہٕ سٹوٗڈنٛٹس، آز وٕچھ اَسہِ ڈیوٗٹیٖز کیٛاہ چھِ تہٕ سِکِل رِکویرمٮ۪نٛٹ کیٛاہ گژھِ أکِس کیشِیَرَس منٛز یا پرٛوسیس آف پیمٮ۪نٛٹ دوران، ٹرٛانزیکشَنو دوران کیٛاہ گژھِ آسُن أکِس کیشِیَرَس۔ ٹھیٖک، تہٕ اُمید چھِ تۄہہِ آسہِ یہِ ٹاپِک سَمٕجھ آمُت، تہٕ اِنشاء اللہ صُبحَس کَرو أسۍ بیٚیہِ کُنہِ ٹاپِکَس سۭتۍ، کیٛاہ وٕچھو أسۍ، کیٛاہ پَرو۔ تہٕ تیٖتِس کالَس بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔